ناظرین آداب، روی میک ٹیلی ویژن نیٹ ورکس منٛز چھُ تُہُنٛد خٲر مقدم۔ یہِ چھُ پروگرام کتھ باتھ تہٕ بہٕ چھُس شکیل شان۔ آز یِم مشہوٗر کٲشرِ موسیقی ہٕنٛدۍ گلوکار مےٚ سۭتۍ تشریف تھٲوِتھ چھِ، یِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج۔ وادی ہٕنٛدۍ مایہِ ناز گلوکار، یِہُنٛد کٲشرِ موسیقی خٲطرٕ سٮ۪ٹھٕے دیُت چھُ۔ یِم چھِ جناب محمد سلطان بٹ صٲب، یِمن سۭتۍ أسۍ کینٛہہ کال پتہٕ ہم کلام سپدو۔ محمد سلطان بٹ صٲبس متعلق ونو یی کہِ کٲشرِ موسیقی منٛز یِمو گۄنماتو اتھ سازس، اتھ لَیہِ نوٚو زُو زٮ۪تہٕ دیُت، تتھ فہرستس منٛز چھِ محمد سلطان بٹ صٲبُن تہِ ناو تھٮ۪کُن لایق۔ تہٕ زیادٕ وق ضایع کرنہٕ ورٲے سپدو ہم کلام براہ راست محمد سلطان بٹ صٲبس سۭتۍ۔ بٹ صٲب، السلام علیکم۔ السلام علیکم۔ تُہُنٛد چھُ استقبال یتھ پروگرامس منٛز، حظ، یتھ ناو چھُ کتھ باتھ۔ اہن حظ۔ تہٕ آز کرو أسۍ ناظریٖنن ہاوو تہٕ أسۍ بدل أکِس روٗپس منٛز، یعنی تُہنٛز زندگی کِتھ کٔنۍ چھِ۔ وُنیُک تام آسہِ ناظریٖنو تُہنٛدۍ بٲتھ آسن بوٗزمٕتۍ، وٕچھن والیو سٮ۪ٹھاہ پسنٛد آسن تۄہہِ کران، یا گٮ۪وان تہِ آسن وٕچھمٕتۍ، چھا کِنہٕ نہ؟ تہٕ وۄنۍ گوٚو أکِس کلاکارس، أکِس گلوکارس یا کٲنٛسہِ تہِ فنکارس پتہٕ کنہِ چھُ اکھ زندگی اکھ آسان، تِکیازِ زندگی چھُ پرٛٮ۪تھ کانٛہہ چھُ زُوان، پرٛٮ۪تھ کانٛہہ چھُ مران۔ اکھ عام انسان تہِ اگر نِمو، تٔمِس تہِ چھِ اکھ پنٕنۍ اکھ زندگی اکھ آسان۔ أکِس فنکارس تہِ چھِ زندگی آسان، أکِس قلمکارس تہِ چھِ زندگی آسان، أکِس لیڈرس تہِ چھِ زندگی آسان، تہٕ سیٲسی لیڈرن تہِ چھِ زندگی آسان۔ مگر یوٚتانٮ۪تھ میون تعلق چھُ، بہٕ تہِ چھُس اکھ أتھۍ فنس سۭتۍ وابستہٕ، تہٕ بہٕ ہٮ۪کہٕ زیادٕ پہن سمجھِتھ کہِ أکِس فنکار سٕنٛز یۄس زن زندگی چھِ آسان، سۄ چھِ سٮ۪ٹھٕے زٲوۍ جارو سۭتۍ، حسیٖن واقعاتو سۭتۍ بٔرِتھ آسان، چھا کِنہٕ نہ؟ تہٕ اتھ متعلق یژھو أسۍ تۄہہِ نِش زانُن کہِ گۄڈٕ ؤنۍتو تُہۍ، کتہِ پرٛتھیوٕ تُہۍ، کتہِ بڑیوٕ تُہۍ، تہٕ کتہِ کوٚروٕ تۄہہِ موسیقی ہُنٛد سفر باضٲبطہٕ شروع؟ بہٕ اوسُس چھژبل زامُت، زاس بہٕ چھژبلسٕے منٛز۔ چھژبلس منٛز کانٛہہ خاص جایا؟ آ، پتل پوٗر۔ اچھا، پتلی۔ پتلی پورہ بالا۔ پتلی پورہ بالا چھتابل، آ۔ تَتہِ زاس بہٕ۔ اہن حظ۔ پتہٕ اوس نہٕ اَسہِ اَتھ سۭتۍ کران کانٛہہ۔ اچھا، گوٚو موسیقی سۭتۍ اوس نہٕ کٕہٕنۍ۔ کران، مگر مےٚ اوس مام، مام زٕ ٲسۍ مےٚ۔ أکِس اوس ناو علی شیخ، بیٚیِس اوس ناو سۄنہٕ شیخ۔ یِم ٲسۍ محمد شاوان بٹس سۭتۍ گٮ۪وان۔ سُہ اوس ریڈیو کشمیٖرس رباب وایان۔ اچھا، سُہ اوس مُلٲزِم تَتہِ۔ اہن حظ، آ۔ یِم ٲسۍ تٔمِس سۭتۍ گژھان اورٕ یورٕ گٮ۪ونہِ۔ پتہٕ گوس بہٕ یِموٕے نیوٗس بہٕ أتھۍ سۭتۍ، گوس بہٕ یِمنٕے سۭتۍ، یِم ٲسۍ بوزان، بہٕ تہِ گوس أتھۍ سۭتۍ۔ اَمہِ ساتہٕ کیٛاہ آسہِ ہا وٲنٛس تُہٕنٛز؟ 10 12 وُہُر۔ اچھا، مٲنِو بچپنٕے۔ آ، 10 12 وُہُر۔ 15 وُہُر کھوٚتُس بہٕ ریڈیو کشمیٖرس غزل گٮ۪ونہِ۔ 9 ؤرین گیوٚو مےٚ ریڈیو کشمیٖرس سۭتۍ۔ غزل، غزل۔ اچھا، غزل گیوٚو۔ غزل۔ اچھا، اچھا۔ پتہٕ کھوٚتُس بہٕ 65س منٛز۔ تَمہِ ساتہٕ اوسا یہِ حظ یہِ، قطع کلام معاف، ییٚمہِ ساتہٕ تُہۍ غزل گٮ۪ونہِ وۄنۍ ریڈیو کشمیر کھٔتِو، تَمہِ ساتہٕ اوسا باضٲبطہٕ یِتھ کٔنۍ وٕنکیٚنَس آڈِشن چھُ سپدان؟ اَصٕل، اَصٕل، اَصٕل۔ اچھا، گوٚو تۄہہِ تہِ پیوٚو آڈِشن دیُن؟ تُہۍ گٔیوٕ کامیاب تہٕ پَتہٕ گیوٚوُ تۄہہِ ریڈیوَس۔ اوس غلام حسن اعجاز صٲب اوس۔ اچھا، اچھا۔ تٔمۍ دیُت مےٚ۔ پَتہٕ ٲسۍ تِم موہن لال اما اوس۔ اچھا۔ واریاہ ٲسۍ تَمہِ ساتہٕ تَتہِ۔ کھوٚتُس پَتہٕ بہٕ 65س منٛز کھوٚتُس بہٕ پارٹی ہٮ۪تھ اور۔ اچھا، اچھا۔ تہٕ پَتہٕ گیوٚو مےٚ، اوس اَکھ سُہ غلام نبی شیخ سۭتۍ، بیٚیہِ اوس غلام احمد شیخ بیٚیِس ناو۔ بیٛاکھ اوس عبدالقیوم ڈار، بیٚیہِ اوس عبدالغنی میٖر۔ یِم ٲسۍ مےٚ ژور نفر سۭتۍ۔ تہٕ گیوٚو مےٚ ریڈیو کشمیٖرس۔ اچھا، اچھا۔ یعنی پتہٕ کوٚروٕ تۄہہِ چھکرِ کُن رُخ پنُن۔ چھکرِ کُن۔ ییٚمہِ ساتہٕ مےٚ گۄڈٕ پروگرام دیُت تہٕ تمام خلق آے کارن منٛز، أسۍ وٕچھون یہِ کُس محمد سلطان بٹ گٮ۪وان چھُ گیٹس پٮ۪ٹھ۔ کوٚڑ حظ بہٕ کیٛاہ ساروی، أمۍ دوٚپ، "ہے، ژےٚ چھِ ژھانٛڈان خلق۔" شامس تہِ آے مےٚ گرٕ یِتھَے پٲٹھۍ ژھانٛڈنہِ، سٮ۪ٹھاہ، سٮ۪ٹھاہ مشہوٗری گٔے میٛٲنۍ، سٮ۪ٹھاہ۔ گیوٚو مےٚ خلقن منٛز، خلق ٲسۍ مےٚ سٮ۪ٹھاہ وٕنکٮ۪س۔ اچھا، یِم ٲسیا ریڈیو یا ٹیلی ویژن نٮ۪بر گژھان، پتہٕ یِم اوپن شو تہِ لُکن منٛز گژھان، لُکن منٛز، کھُلہٕ مٲدانن منٛز یا کُنہِ جایہِ، گامن؟ فقیٖرن مٲدانن منٛز، فقیٖرو گیوٚو، بوٗز میون گٮ۪وُن، مٲدانن منٛز گیوٚو مےٚ ہر کُنہِ جایہِ، مےٚ تھٲو نہٕ کانٛہہ جاے اکھ۔ تہٕ لُکھ ٲسۍ بِچارٕ یِوان۔ لُکھ ٲسۍ، آ۔ پتہٕ گوٚو تتھ مےٚ پارٹی، وٕنکٮ۪س چلے ریکارڈ میٲنۍ، ہفتس منٛز ٲسۍ چلان ریکارڈ میٲنی جایہِ۔ یی تہِ ٲس فرمٲیش واتان۔ قۄدرتی۔ آ۔ تہٕ پتہٕ آو دوران دوران شاہ صٲب اوس، یہِ ہسا چیف منسٹر۔ اچھا۔ تہٕ أمۍ دیُت مےٚ ہسا یہِ، دوٚپُن، "ہے، ژٕ چھُکھ"، غلام محمد شاہ صٲب۔ دوٚپُن، "ژٕ چھُکھ کران ہسا یہِ نوکری، اَتھ چھُکھا کانٛہہ گٮ۪ونَس منٛز کران نوکری؟" مےٚ دوٚپُس، "ہے، نہ حظ کِہیٖنۍ۔" دوٚپُن، "سُہ اوس اِنفارمیشنَس منٛز۔" اچھا، اچھا۔ أمۍ دیُت مےٚ، کوٚر ٹیلی فون أمِس تَتہِ کِس، سُہ اوس سُہ، اَتہِ جیٚمیُک اوس سُہ ڈائریکٹر۔ ڈائریکٹر۔ أمِس کوٚرُم ٹیلی فون، دوٚپمَس، "یہِ چھُ گٮ۪وَن وول میون، أمِس تھاو سا جاے۔" دوٚپُس، "مےٚ چھِ جاے خٲلی۔" درٛاو حظ مےٚ آرڈر۔ انفارمیشن ڈپارٹمنٹس منٛز۔ پَتہٕ حظ درٛاو مےٚ آرڈر، پَتہٕ کٔر تَتھ کٲم، یِمو تَتہِ یِم ٲسۍ تَتہِ سرگُروٗن بَنیمٕتۍ، بونہِ آسہٕ۔ اَکھا ووٚتھ مےٚ، دوٚپُن، "ہے، وۄنۍ تھٲیزِ پانٛژھ ٲٹھ کۄکَر، اَسہِ دِزِ کۄکُرا کۄکُرا سارنٕے۔" بِلکُل۔ اَمہِ وَرٲے چھُنہٕ وَسٲنی۔ آ، بہٕ حظ ووٚتھُس، مےٚ تُل کۄکُرا سۭتۍ تہٕ گوس أمِس گَرٕ۔ دوٚپُن، "ہا، یہِ کۄکُر گوٚو عیالَس دیُن۔" نہ، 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 یہِ رَٹَے نہٕ بہٕ کینٛہہ۔ اچھا۔ مےٚ دوٚپُس، "کیٛاہ، اَدٕ کُس کۄکُر؟" دوٚپُن، "گژھ وۄنۍ، نیر وۄنۍ۔" مےٚ ووٚنُس أکِس، مےٚ دوٚپُس، "ہے، یہِ کوٚنتاہ کۄکُر کیٛاہ یہِ اَنیوم؟" تٔمۍ ووٚن، "کۄکُر دِ۔" اَز دوٚپُن، "نہ، یہِ دِ عیالَس۔" دوٚپُن، "کۄکُر چھُ وَنان ساسَس۔" اچھا، اچھا۔ 5-8 ساس رۄپیہِ چھِ دِوان یہِ سا۔ چھُ کوڈ ؤرڈِنٛگ۔ آ، تہٕ مےٚ حظ اوس نہٕ، مگر مےٚ نہ حظ اوس نہٕ تَمہِ ساتہٕ، نہ، غروٗر اوس مےٚ پننہِ جایہِ، غروٗر اوس۔ بہٕ دِمہٕ ہا، یہِ ہسا یہِ۔ اچھا، اچھا۔ بہٕ اگر، آ، صحیح صلٲحیت مےٚ اندر چھِ، تہٕ بہٕ کیٛازِ دِمہٕ؟ بہٕ دِمہٕ ہا اَتھ رُشوت۔ رُشوت، مےٚ اَکھ چیٖز پٔزِس آرڈر، بیٚیہِ اوسُس بہٕ گٮ۪وَن وول اَمہِ ساتہٕ سخت۔ صحیح، صحیح۔ مۄخصر کٔر مےٚ کٲم تہٕ یہِ ہسا اَتھ جایہِ لوٚگ مےٚ بدل نفر۔ اوہو۔ یعنی تُہُنٛد گوٚو نہٕ انتخاب پتہٕ اَتٮ۪تھ کینٛہہ؟ کِہیٖنۍ، کِہیٖنۍ، کِہیٖنۍ۔ تہٕ کوٚر تِمو سۭتۍ مےٚ سۭتۍ نااِنصٲفی، سٮ۪ٹھاہ، سٮ۪ٹھاہ نااِنصٲفی۔ پَتہٕ ٹی وی یَس منٛز، ییٚمہِ ساتہٕ ٹی وی سٹیشن بَنیو، اَمہِ ساتہٕ تہِ گوٚو گۄڈٕ ٲس مےٚ یہِ، اللہ ہو چھُم درمَنے، بہٕ کیٛاہ وَنَے تی گوٚو ظہوٗر۔ اَمہِ ساتہٕ اوس بشیٖر بٹ ڈائریکٹر اَتھ۔ بِلکُل، بِلکُل۔ بیٚیہِ اوس سُہ موہندر ویٖر، یِم آیہِ مےٚ گَرٕ، کارِ منٛز کھولہَس بہٕ، دوٚپُکھ، "ہے، پارٹی اَن سا ژٕ۔" گوٚو مےٚ گۄڈٕ پروگرام ٹی وی یَس۔ اچھا، یہِ چھُ گۄڈٕنیُک بٲتھ تۄہہِ یُس زَن ٹی وی یَس تۄہہِ گیوٚو؟ یُس گۄڈٕنیُک بٲتھ چھُ۔ اَکھ گیوٚو مےٚ، بیٚیہِ اوس سانگا ڈرامہ وِجن تہٕ بیٚیہِ اوس انفارمیشن۔ ترٛےٚ اوس ریڈیو کشمیٖر طرفہٕ۔ گیوٚو اَسہِ بٲتھ، ییٚتہِ اوس نہٕ ریڈیو کٲنٛسہِ تَمہِ ساتہٕ، نہ ٹی وی کٲنٛسہِ۔ اچھا، اچھا۔ اَمہِ برٛونٛہہ کالہِ ٲسۍ وٕچھان سُہ پروگرام، اَسہِ وانَس أکِس منٛز وٕچھان سُہ پروگرام اَسہِ پَنُن سُہ۔ اچھا، اچھا، پَنُن پروگرام۔ اَتہِ وٕچھ خلق سٮ۪ٹھاہ، اَتہِ ٲسۍ خلق بے شُمار وٕچھان یہِ۔ تہٕ وٕنکیٚس چھُس بہٕ گژھان ٹی وی والٮ۪ن، دَپان، ہے، مےٚ تھوٚو پروگرام۔ دَپان، ہے، بہٕ ما زانہٕ وۄنۍ تِم۔ تَتہِ چھِ وٕنکیٚس منٛز زَنان مۄہنی بَنیمٕتۍ، یِم نٔے بَنیمٕتۍ، تِم چھِ دَپان، آ، خبر کُس بٕڈٕ مۄہنیوٗ چھُ۔ بٹ صٲب، یہِ چھُ زِندگی ہُنٛد کاروان حظ، یہِ چھُ پَکان روزان۔ تہٕ وۄنۍ کَرٕ ہا بہٕ تھوڑا ذٲتی سوالہ تۄہہِ۔ وٕچھ حظ، یہِ چھُ زِندگی ہُنٛد سفر یُس زَن چھُ، یعنی تھَنہٕ چھُ پٮ۪وان اَکھ نوزٲیِد بَچہٕ اَکھ۔ پَتہٕ چھُ أمِس مُختٔلِف مراحل یِوان، یوٚتام یہِ بُزرگی تانٮ۪تھ چھُ واتان۔ یا یوٗتاہ أمِس رِزِق چھُ اللہ تعالیٰ ہَن آسان تھوٚومُت یَتھ دُنیاہَس منٛز۔ خٲر، تۄہہِ تہِ آسہِ جوٲنی ہُنٛد دور وٕچھمُت۔ کیٛاہ ٲسۍ تُہٕنٛدۍ مشغلہٕ تِمَن دۄہَن؟ أسۍ ٲسۍ تہٕ راتَس ٲسۍ گَرِ آسٲنی۔ أسۍ ٲسۍ راتَس دۄہَس آسان گٮ۪وٲنی۔ اچھا، اچھا۔ تہِ اوس خلقَن شوق سون سخت۔ ییٚتہِ اوس صوٗفی صٲب، بیٚیہِ اوس محمد اللہ تاربٔلۍ۔ تہٕ أسۍ ٲسۍ، بیٚیہِ اوس بہٕ، ترٛیٚنہِ ہُنٛد گٮ۪وُن اوس ییٚتہِ سا زیادٕ ٲسۍ دۄن ہُنٛد بوزان، صوٗفی صٲب تہٕ میون۔ اچھا، اچھا۔ أسۍ ٲسۍ ییٚتہِ زٕے۔ تہٕ اَتھ درمیان چھُ تۄہہِ تُہُنٛد خانٛدر تہِ آسہِ سپدیومُت؟ آ، تہٕ سُہ کَمَن حالاتَن منٛز گوٚو، کِتھ کٔنۍ گوٚو تہٕ تَتھ مُتعلِق تہِ ؤنۍتو اَسہِ۔ أتھۍ منٛز سپُد خانٛدر تہِ۔ اچھا، تَتھ کیٛاہ خاص وجوٗہات؟ یِم زَن شریٖکہِ حیات تۄہہِ چھِ، تِمَن گوٚوا موسیٖقی سۭتۍ لگاو پٲدٕ؟ آ، تِمَن گوٚو، مگر تِمَن تَتھ اوس ٹنٛڈٕ پَتہٕ واریاہ تہٕ اچھا۔ دوٚپ، یہِ ہسا چھُ گٮ۪وان تہٕ گٮ۪وُن نہ سا دِمو نہٕ أمِس کینٛہہ۔ تٔمِس اوس بذاتِ خۄد پَسنٛد تُہُنٛد گٮ۪وُن؟ آ۔ اچھا۔ تہٕ مگر یہِ ہسا یہِ 5 ؤرۍ پَتہٕ تناز تَتھ پٮ۪ٹھ۔ اچھا، اچھا۔ 5 وٕہٕرۍ گوٚو مےٚ ریڈیو کشمیٖرَس منٛز سُہ گُلاب آفتاب وولو۔ کَتیو پھوٚلُم گُلاب۔ بیٚیہِ سُہ دَپیومَے بال یارَس یٲرۍ لاگو۔ بیٚیہِ گیوٚو مےٚ سُہ بَرٕ کَنہِ لولٕکۍ شبَن۔ پَتہٕ آو، پَتہٕ گوٚو تَتھ فٲصلہٕ۔ اچھا، اچھا۔ آ، وٕنکیٚس چھِ مےٚ بَچہِ، مےٚ کٔرۍ خانٛدر۔ لولٕکۍ شبَن کوٚر تَتھ فٲصلہٕ۔ آ، وۄنۍ کٔرۍ مےٚ بَچَن تہِ کٔرۍ مےٚ خانٛدر، لٔڑکِیَن تہِ کوٚر مےٚ خانٛدر تہٕ وٕنکیٚس چھُس بہٕ وارٕ کارٕ، وارٕ کارٕ۔ سپدیو تِمنٕے تٔتھۍ خاتوٗنہِ سۭتۍ؟ آ، تٔتھۍ۔ اچھا، چلو۔ چلو، شُکر اللہ تعالیٰ ہَس کُن۔ تہٕ تۄہہِ کۭتیٛاہ یہِ حظ چھِ وٕنکیٚنَس، مطلب، بَچہِ، اولاد کیٛاہ چھُ تۄہہِ؟ مےٚ حظ چھِ بَچہِ، لٔڑکی آسہٕ مےٚ پانٛژھ۔ تہٕ لٔڑکہٕ چھِ ترٛےٚ۔ کٲنٛسہِ لایق ہو یَتھ سۭتۍ؟ تہٕ اَکھ بَچہٕ چھُ ہٮ۪وان کَرُن، سُہ چھُ وٕنکیٚس کَران اَتھ سۭتۍ۔ اچھا۔ تُہُنٛد کیٛاہ خیال چھُ تِمَن آسان؟ تُہٕنٛز پٲروی چھا تِمَن اَتھ منٛز؟ آ، تِمو اوس گٔے یاد کر پوٗرٕ، نَتہٕ نہٕ کِہیٖنۍ۔ اچھا، صحیح، صحیح۔ یا گوٚو ناو بَناوُن۔ آ، یا گوٚو ناو بَناوُن، نَتہٕ نہٕ کِہیٖنۍ، نَتہٕ گوٚو بدل کُنہِ کارَس سۭتۍ۔ نَتہٕ گوٚو کُنہِ سۭتۍ بدل، نَتہٕ لاگُن اَتھ سۭتۍ کینٛہہ۔ اچھا، بٹ صٲب، مےٚ ؤنۍتو، یُس زَن یہِ، مطلب، موسیٖقی ہُنٛد سفر تۄہہِ روٗد سۭتۍ سۭتۍ، اَتھ منٛز آسَن واریاہ تۄہہِ ہم عصر، ہم کال سٲتھی روٗدۍمٕتۍ۔ کینٛہہ آسَن، کینٛہہ آسَن نہٕ وٕنکیٚنَس۔ کٲنٛسہِ ہُنٛد ما چھُو تُہۍ أنٛدرٕ سُہ دِلَس دُکھ ہیوٗ کہِ کانٛہہ سٲتھی اوس تۄہہِ تیُتھ یُس تۄہہِ ژھٮ۪نہٕ گوٚو؟ اللہ تعالیٰ کٔرِنَکھ مغفرت۔ مےٚ اوس حظ عبدالغنی ڈار اوس رباب وایان۔ تہٕ سُہ اوس کرگامہِ روزان۔ اچھا۔ سُہ اوس صوٗفی صٲبَس سۭتۍ تہِ تہٕ مےٚ سۭتۍ تہِ اوس۔ عبدالرحیٖم اوس اَتہِ نَیہِ کدلہٕ روزان۔ سُہ اوس باجہِ وایان، تٔمۍ سُنٛد چھُ مےٚ افسوٗس، تٔمۍ سُنٛد تہِ روٗد افسوٗس مےٚ، ہُمۍ سُنٛد چھُ افسوٗس۔ ڈار صٲب اوس غلام محمد ڈار، بِلکُل۔ سُہ تہِ، تٔمۍ سُنٛد چھُ افسوٗس، سُہ تہِ اوس مےٚ وایان واریاہ۔ یِم ییٚتہِ بسنت باغ روزان ٲسۍ۔ نہ، ہُتہِ، تِم ٲسۍ روزان ییٚتہِ حظ اَتہِ، کیٛاہ چھُ اَتھ ناو؟ رٲنۍ وارِ۔ رٲنۍ وارِ۔ اچھا، اچھا، رٲنۍ وارِ۔ غلام محمد ڈار، گُلہٕ ڈار، اچھا، اچھا، اہن حظ، بِلکُل، بِلکُل، بِلکُل۔ تہٕ بیٚیہِ حظ اوس غلام محمد شیخ، اَتہِ نٔوِس گوٚل روزان، یہِ تہِ اوس مےٚ سۭتۍ سارَن وایان۔ چلو، یہِ چھُ موتٕچ شربت، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ چیٚنۍ حظ، تہٕ یِم سٲتھی ہٮ۪کَن نہٕ اَسہِ ساتھ دِتھ برابر۔ اَسہِ چھَنہٕ پنٛنٮ۪ن شاہَن ہٕنٛز پتہ کَمہِ گرِ نیرَن، تہٕ خٲر، یہِ چھُ سفرا یُتھُے حظ۔ تہٕ اَتھ دوران چاہے سرکار کہِ طرفہٕ یا کُنہِ ایجنسی، کانٛہہ ادارہ تیُتھ، یِہنٛدِ طرفہٕ تۄہہِ حوصلہٕ افزٲیی خٲطرٕ کینٛہہ اعزاز دِنہٕ آو، کانٛہہ انعامات دِنہٕ آو؟ اکھ آو نموشی منٛز تہِ مےٚ دِنہٕ، اَسہِ سُہ چھُ مےٚ موٗجوٗد۔ اچھا، اچھا۔ یہِ کر، کتھ ؤریَس منٛز لگ بگ؟ 7 منٛز۔ 7 منٛز۔ 7 منٛز۔ سُہ سرٹِفِکیٹ مےٚ موٗجوٗد تہٕ سُہ میڈل تہِ توٚر مےٚ سُہ۔ اہن حظ، ییٚتہِ چھُ مُختٔلِف سیٲسی دور گُزریمٕتۍ، دَپان، مطلب، کینٛہہ وزیٖر اعلیٰ ٲسۍ سٲنۍ، یِم زَن ییٚتہِ حُکمران ٲسۍ، تِمَن چھِ ٲسمٕژ موسیٖقی ہٕنٛز زبردست کمزوری۔ بخشی صٲبُن ناو چھُ تَتھ منٛز زیادٕ پَہَن یِوان۔ دَپان، تِم ٲسۍ کٲشِر موسیٖقی اَتھ فنَس سَخ، یہِ ہسا، فِروی۔ بہٕ حظ اوسُس راتھ أکِس جایہِ، تَتہِ اوس بخشی صٲبٕنۍ باب تھٔر بوزان گٮ۪وُن راتَس۔ تِمَن چھُ وٕنکیٚس تہِ اَتھ شوق۔ اچھا، اچھا۔ آ، تِمَن چھُ وٕنکیٚس۔ تہٕ تُہۍ ٲسوٕ تِہنٛدِس دورَس منٛز گژھان؟ آ، سَخ۔ بہٕ حظ گوس تٔمِس اَکہِ لَٹہِ، بہٕ اوسُس ریڈیو پٮ۪ٹھ گٮ۪وان حظ غزل۔ دم دم ہوش تھاو ہر دم غٲفلو غنیمت زان تو دم۔ یِہوٚے گیوٚو مےٚ، اَمہِ پَتہٕ چھُ گیوٚمُت غٲفلو غفلو کوٚرنکھ تباہ راو رٔچھِن نفس کیٛاہ وَنہِ نفع۔ وٲلدٕ صٲب اوس بخشی صٲبٕنۍ۔ یہِ اوس اَتہِ روزان، اَتہِ حظ، اَتہِ، کیٛاہ چھُ اَتھ ناو، مِسکِن باغ۔ مجید صٲبنہِ۔ أمۍ کوٚر ٹیلی فون، دوٚپُکھ، ہے، گٮ۪وَن وول سوٗزُن یوٗرۍ۔ مۄخصر تہٕ نیوٗ حظ عیٖد چھِ۔ مےٚ چھُ وَنان ڈپٹی افسر، ہے، ییٚتھی بیٚہہ تام پیار۔ 9:30 مۄکلہِ، دوٚپُن، ہے، تۄہہِ چھُو بخشی صٲب واتیو تۄہہِ گٲڑۍ، تۄہہِ چھُو توٗرۍ گژھُن۔ ٹھیٖک۔ گوٚو حظ بہٕ تَتہِ۔ پَتہٕ حظ چھِ أسۍ گٮ۪وان وۄنۍ تہٕ لہذا کٔرِتھ ییٚمہِ ساتہٕ وۄنۍ کھیوٚو بَتہٕ تہِ وَتہٕ تہِ، چایا وایا، بَتہٕ وَتہٕ کھیوٚو اَتہِ۔ تہٕ دوٚپُن، ژٕے اوسکھا گٮ۪وان؟ مےٚ دوٚپُس، آ، بہٕ اوسُس گٮ۪وان۔ تہٕ دوٚپُن، تِمَے بٲتھ ؤنۍ زِ۔ اچھا۔ تہٕ پَتہٕ حظ آو 5 بَجہِ بخشی صٲب۔ أمۍ تہِ بوٗزۍ بٲتھ جورا۔ مۄخصر دوٚپُن وٲلدٕ صٲبَس، دوٚپُس، وٲلدٕ صٲب، ییٚمہِ ساتہٕ تُہۍ ٲسِو لۄکٕٹۍ، تُہۍ کیٛاہ ٲسِو کَران تَمہِ ساتہٕ؟ ییٚلہِ أسۍ ٲسۍ لۄکٕٹۍ، تُہۍ ٲسِو، اچھا، اَسہِ تَمہِ ساتہٕ پھانٛپھلاوان، تُہۍ کیٛاہ ٲسِو کَران؟ یِمَس دوٚپمَس، بہٕ اوسُس صُبحَس وۄتھان عیٖذ دۄہ، بہٕ آسان بُتھا وُتھا چھَلان، نٮ۪ماز پَران، پَتہٕ ٲسۍ قہوٕ نَش دِوان، سُہ قہوٕ چیٚنۍ ٲسۍ وَنان، پَتہٕ ٲسۍ چاے چٮ۪وان۔ تہٕ دوٚپنَس، پَتہٕ ٲسۍ یِوان وارِ وارِ، بہٕ اوسُس دَپان، مےٚ دِ بَتہٕ۔ اچھا۔ بخشی صٲب اوس، بہٕ اوسُس دَپان، مےٚ دِ بَتہٕ۔ بہٕ اوسُس دَپان، سٲری بٲژ تہٕ اَدٕ دِمَے بَتہٕ۔ یہِ اوس، دوٚپنَس، تِکیٛازِ؟ نہ سُہ کران، نہ سُہ بادشاہ، یہِ چھُ بادشاہ باے آسان، یُس تختس پٮ۪ٹھ صحیح، صحیح۔ بادشاہ باے آسان۔ بِلکُل۔ أمِس گژھِ نہٕ غٲر یہِ بانہٕ آسُن کانٛہہ تہِ، صحیح، صحیح، صحیح۔ غٲر حٲضِر۔ صحیح کَتھ چھِ۔ تہٕ دوٚپنَس، یِمَن گٮ۪وَن والٮ۪ن ہُنٛد بانہٕ کَتہِ آسَن وٕنکیٚنَس؟ اچھا۔ دوٚپنَس، نہ، دوٚپُن، یُس تَتھ دانا اوس سُہ، سبحان اللہ۔ کَتھ تٔرنَس فِکرِ، دوٚپنَس، یِم آسَن وٕنکیٚنَس عیٖذ دۄہٕے رٔٹِتھ یِم ییٚتہِ ژےٚ۔ تہٕ مۄخصر چھِ یِمَن دۄہَن أسۍ گژھان، أسۍ حظ یہِ، 40 رۄپیہِ راتَس پارٹی۔ اچھا، اچھا۔ 1700 رۄپیہِ دِیہِ اَمہِ دۄہَن أسۍ۔ اوہ ہو ہو ہو۔ یہِ اوس گژھان۔ یہِ آسہِ ہا واریاہ اَکھ رقمہ باسیومُت تَمہِ ساتہٕ، ہاں؟ سٮ۪ٹھاہ خۄش ٲسِو تُہۍ سَپدیمٕتۍ۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ خۄش شاد گٔے أسۍ۔ تہٕ لہذا کٔرِتھ یِم قٕصہٕ ٲسۍ بَنان یِم۔ آز کَتہِ وٲتۍ تِم آز۔